کُنہِ پٲٹھۍ پیوٚو یہِ نیُن کٔڑِتھ ییٚتٮ۪ن، ہہ؟ نتہٕ مانہِ ہی نہٕ یہِ زٕ کتھٕ۔ بیٚیہِ چھُ دپان، تس شوٹھس کھکھرِ کڑتھ صُبحن۔ ہتا جانہٕ مرگہٕ، تہِ چھے نہٕ پَیی، ییٚلہِ لژھلہِ سۭتۍ تہٕ کرٛیٚژھِ سۭتۍ اکھ اکھ پرٛٮ۪تھ آسی وسان، تمہِ ساتہٕ روزِ ہا مول یاد، اکھ بُم پیٚیی تٔتی۔ ہاے خۄدایا، ریٖلہٕ وٕچھ وٕچھ گٔیے تنٛگ۔ ییٚتہِ چھِ گٔمٕتۍ سٲری آز وایرل۔ مےٚ باسان، بہٕ تہِ بناوے ریٖلہ، بہٕ تہِ زن گوٚوُس وایرل۔ گۄڈٕ وٕچھِ بہٕ شیٖشہٕ۔ او، ہیٖرو ہسا ہیٖرو۔ أتی بناوے بہٕ تہِ ریٖل۔ مےٚ باسان، یَتھ ریکارڈس پٮ۪ٹھ بناو۔ اچھا، ٹھیٖک۔ لوگُے۔ وہ کس کا ہے یہ تم کو انتظار میں ہوں نا، دیکھ لو ادھر تم ایک بار میں ہوں نا۔ او، ریٖل چھِ بنیمٕژ زہر بادِش۔ کھالے اِنسٹاہس۔ فالوورن وٕچھ زِ ژٕ کیٛاہ گژھِ۔ کُسُو زہر باد بنیووُے؟ ژٕ وَن تو مےٚ، گۄڈٕ چھُنہٕ مےٚ فِکرے تران، یا مٲرِوٕ تۄہہِ ویٹِنٛگو، نتہٕ چھُنہٕ مےٚ فِکرے تران، یتھ دُنیاہس گوٚو کیٛاہ۔ اَسہِ کیٛاہ کوٚر وۄنۍ مول؟ 24 پٔہرن چھُو تۄہہِ یِم فون آسان اتھس کٮ۪تھ۔ جانور گوٚو، کٔمۍ سُنٛد چھُے انتظار؟ بہٕ یپٲرۍ چھُس دپان، بہٕ کرے ژےٚ خانٛدر، ژٕ کٔمِس چھُکھ انتظار کران؟ مولا، اے ریاض ڈار مارشل آرٹ۔ مانان مانان چھُسے نہٕ بہٕ۔ دٮ۪ماغا وٮ۪ماغا چھُے ژےٚ نہٕ کِہیٖنۍ۔ مےٚ سۭتۍ کرُن گوٚو گلیشرس ننٛگے کھژُن۔ مے چھُنو دٮ۪ماغ کِہیٖنۍ۔ ہتہٕ ژےٚ چھُ نیرُن، ژےٚ میٲنۍ خۄدایا، میٲنۍ مٲلۍ سۭتۍ چھُکھ ژٕ، مےٚ چھُنہٕ دٮ۪ماغٕے، ہو۔ ہتہٕ یِہوٚے چھےٚ رچھنَس موٚزوٗرۍ، جانہٕ مرگو۔ ہتہٕ تھوٚد، ہتہٕ وَسہٕ تھوٚد، جانہٕ مرگو، ہتہٕ۔ آنہ کھا کڑتھ۔ تَلہ مےٚ دِ گۄڈٕ۔ تَتھ چھُنہٕ اَژان کہِ بہٕ اوسُس دَپان بہٕ کَرَے ژےٚ خانٛدر، ژٕ سُدرٮ۪کھ۔ ژٕ بَتہٕ جِن چھُے گوٚمُت، بِہِو بِہِو صرف چھُکھ کوٚٹھ ٹرٛوٚپان۔ ژٕ وَن تہٕ مےٚ، ژےٚ کوٚرُتھ نا خانٛدر؟ اَوا، مےٚ ہا کوٚر، اَتہِ ژےٚ کُس فٲیدٕ؟ ہے، سۄنَتھ چھُ، خانٛدر چھُ کَرُن۔ فٲیدٕ کُس آوُے ژےٚ؟ فٲیدٕ آو، ژٕ کَتہِ آوُکھ؟ ژٕ پھُٹکھا زٔمیٖن منٛز؟ ژٕ وَن تہٕ مےٚ، خانٛدر کوٚرُتھ ژےٚ، وۄنۍ کُس فٲیدٕ آوُے ژےٚ؟ ژٕ چھُکھ صرف یورٕ درٛاوُکھ، لٲجِتھ یِمَن بُڈَن سۭتۍ کَتھ، بیٚیہِ چھُکھ دۄہَس آسان ناس کَران۔ بیٚیہِ چھُے صرف پٮ۪وان چوب ژےٚ کالچَن۔ ہتہٕ ژٕ نیر نارٕ تَتھ۔ یِم چوب چھِ آسان نرم، یِمو چھِ پھمبہٕ سۭتۍ پٮ۪وان۔ اَتھو چھُ دٔے خٲر، اَتھو چھُ دٔے خٲر۔ ژٕ وَن مےٚ، یہِ چھا جٲیِز؟ اَدٕ تیٚلہِ کیٛاہ؟ چھا یہِ جٲیِز؟ تو یہِ حظ چھُ جٲیِز، یِمو چوبو سۭتۍ نہ حظ چھُنہٕ لگان۔ نہ، خانٛدر وانٛدر کَرے۔ اَتھو چھُ تٔمۍ کٔمۍ تام ووٚنمُت، دوٚپُن چھُنہٕ اَتھٕ چھِ یے کِنہٕ پھمبہٕ پھٔتی یے، نیرِ لٔتی یے روٚو کران۔ یِم چھِ نرم چوب آسان، یِم چھِ آسان پھمبہٕ دگلہِ سۭتۍ، یِمو سۭتۍ نہ حظ چھُنہٕ لگان۔ یہِ حظ چھُ پٮ۪وان سارنٕے رَٹٕنۍ۔ ژٕ وَن تہٕ مےٚ، اَمہِ کھۄتہٕ خانٛدر وانٛدر کَرے نہٕ بہٕ۔ مےٚ سۭتۍ کَرُن گوٚو گلیشرس ننٛگے کھژُن۔ تَتھ چھِ نہٕ گلیشر، ژٕ چھُکھ صرف گلیشرس پتہٕ۔ ژےٚ چھےٚ نہ زنان کَرٕنۍ کِہیٖنۍ۔ نہ، بہٕ کَرٕ نہٕ۔ ژےٚ چھُے مۄنٛڈَے بِہُن۔ آ، بہٕ بیٚہمہٕ مۄنٛڈَے۔ خانٛدر چھُ آسان ضروٗری۔ کیٛاہ چھُ؟ ضروٗری۔ گرٕ چھُ آسان اِنسانَس بساوُن، یِتھَے کٲٹھۍ چھُنہٕ آسان بِہُن کینٛہہ۔ ییٚتہِ وٲژ گۄڈٕ کٔشیٖر یِہوٚے ترٛٹھ۔ ییٚتہِ بنٲے ساروٕے یِمو گرِ یِمن شُرٮ۪ن مۄنٛڈٕ ہکھر، 30-30، 40-40 وُہٕرۍ، یہِ نِکہُک خیالہ روٗدُکھ نہٕ کینٛہہ۔ خانٛدر چھُ آسان ضروٗری، یہِ چھُ پتے فرموتُے تہٕ یہِ چھُ پٮ۪وان ذِمہٕ دٲری نکھٕ والٕنۍ۔ مٲلِس ماجہِ چھُ آسان پننہِ کلہٕ پٮ۪ٹھ نکھٕ والُن۔ گرٕ چھُ آسان ٲخٕر بساوُن گوٚبرٕ۔ وۄتھ وۄنۍ نیر ژٕ تہٕ ژےٚ چھُے صُبحن۔ بہٕ گژھے أکِس شرطس پٮ۪ٹھ۔ وۄنۍ چھُکھ ژٕ ییٖژاہ ضد کران، بہٕ وَنَے أکِس شرطس۔ اگر تٔمۍ مےٚ لویی، بہٕ کَڑَتھ تَمے ساتہٕ سۄ تہِ کھکھرِ تہٕ ژٕ تہِ کھکھرِ۔ اچھا تُل، پَتہٕ کٔڑۍ زِ ژٕ مےٚ کھکھرِ۔ ٹھہر، بہٕ دِمَے گۄڈٕ عٲنَکھ۔ تَمہِ سۭتۍ لَگہٕ نہٕ بہٕ ایٚکٹر ہیوٗ۔ ایٚکٹر چھُکھ، اَدٕ کیٛاہ، ژٕے چھُکھ، أڑۍ ایٚکٹِنٛگ چھے ؤسۍ پٮ۪وان۔ اوٚتَتھ 6 رٮ۪تَن چھُ ڈوٚکھ دیُتمُت گۄڈٕ۔ رسا مسا پیوٚو أمِس دیُن، کُنہِ پٲٹھۍ پیوٚو یہِ نیُن کٔڑِتھ ییٚتٮ۪ن، ہہ؟ نتہٕ مانہِ ہی نہٕ یہِ زٕ کتھٕ۔ بیٚیہِ چھُ دپان، تس شوٹھس کھکھرِ کڑتھ صُبحن۔ ہتا جانہٕ مرگہٕ، تہِ چھے نہٕ پَیی، ییٚلہِ لژھلہِ سۭتۍ تہٕ کرٛیٚژھِ سۭتۍ اکھ اکھ پرٛٮ۪تھ آسی وسان، تمہِ ساتہٕ روزِ ہا مول یاد، اکھ بُم پیٚیی تٔتی ؤسۍ۔